ساڑن شن کرورن چھ تپرے چھ کرک زنائن ہن ناوی اوڑ چھ دیکھ اوڑ زنائن یا اے پاتھ چھ سوالی مانن زنائن ہن پاتھ پاتھ چھ پانس رتا انسان گوسے پہ کوئی شای پولیس تھا یا کوئی پہ پہ بول تو پاتھ چھ زنائن پاتھ چھ سوالی مانن تم سوالی نو زنائن پہ چھ بارو سوالی پہ بادل چھ دیکھ بولیس تھا ٹیک پوائزن ڈونات ٹیک پوائزن ڈونات بھیجوں گا آن گرل تمہیں زار کیوں زنائن پہ